مگر دوٚپمَے سلیٖمہ، یِم رمضانٕنۍ تہِ حظ چھِ باورَے۔ یِمن تہِ نَے اوس زانٛہہ سَل۔ کالہٕ تہِ چھےٚ یِمن لڑٲے آسان تہٕ صُبحن تہِ۔ بہٕ حظ چھَس وۄنۍ تنٛگ آمٕژ ییٚتٮ۪ن بِہہِ بِہہِ۔ وا جیرٕ حظ چھُ یِمو اوٚنمُت تُلِتھ۔ تہٕ یِمے چھِ کران صُبحن تہِ لڑٲے تہٕ کالہٕ تہِ لڑٲے۔ بہٕ حظ چھَس دَپان، یِم چھا اِنسانٕے یِہنٛدٮ۪ن گرن منٛز کِنہٕ یِم چھِ بدل کینٛہہ بلاے وژھمٕژ آسمانٕے؟ یِہِنٛدۍ مرد تہِ نہ حظ چھِ لگیا یِمن سَزنٕے۔ توتہِ وَنہِ ہٮ۪نکھ نَے، ییٚتٮ۪ن چھِ ہمساے ژور۔ گام چھُ کران کتھ، اَسہِ دِنہٕ پگاہ یِمن شُرٮ۪ن کانٛہہ نیتھر ہَنہِ۔ چھِنہ وَنان پننٮ۪ن یِمن شُرٮ۪ن وَنان، یِمن خاندارنٮ۪ن وَنان۔ اہن، تِم چھِ آسان کالہٕ تہِ لڑٲے تہٕ صُبحن تہِ لڑٲے۔ مے مُصیٖبتُن ناو ووٚتھ ییٚتٮ۪ن۔ ہتے اَدٕ کیٛاہ ہے ساجا، تِہُنٛد نَے چھُے وۄنۍ گژھان تہِ لگہِ کانٛہہ۔ تَتے چھُ سارنٕے کٲم ژومُت۔ سٲری ہے چھِ وَنان پننُے پان اگر بچہِ، سُہ گوٚو واریاہ تہِ کینٛہہ۔ یِمو ہے اوٚن اَسہِ روزٕ بدٕنۍ ناو تُلِتھ چانے کتھِ۔ پوٚز ہے چھُے۔ صُبحٲے چھُ آسان اِنسان وۄتھنَے شۄنٛگتھٕے چھُ آسان تہٕ یِہٕنٛزو ہَشہٕ نۄشو چھُ آسان لگہِ ہا بلاے کلہٕ پھاٹنٲومٕتۍ صُبحٲے صُبحٲے۔ ہتے وۄنۍ کیٛاہ کرو؟ ہتے لٔسۍ بہٕ ہاے گٔیَس صُبحٲے فیل ہَٹھ۔ تہٕ اگر ژٕ وٕچھکھ، مےٚ ہاے ژوٚل لگے بلاے زوٚو نیٖرِتھ۔ ییٚلہِ صُبحٲے أمۍ سٕنٛز أمۍ نۄشہِ دِژ کرٛٮ۪کہٕ، مےٚ دوٚپ، خۄداے کٔرِن رحم، خبر کُس گُزریو زٲرِتھ۔ ییٚلہِ پتہٕ مےٚ دارِ کِنۍ نظر دِژ، مےٚ دوٚپ، دٮ۪کھ بلاے، یِم چھِ یِم فٲطِر کران لڑٲے۔ اَسہِ ہے آسہٕ انِمٕژ اکھتُے کالہٕ أمۍ غنیَن نہ، لگہِ أمۍ آسہٕ انِمٕژ گاڈٕ۔ تہٕ تمہن اوسُس گوٚمُت شوق انِمٕژ آسَس۔ ہتے لٔسۍ، وۄنۍ دوٚپ مےٚ أمِس نۄشہِ ترٛٲوزِ مُجہِ زٕ آس رٕژٕ پہمتھ سۭتۍ۔ تہٕ اگر ژٕ وٕچھکھ، تٔمۍ کیٛاہ اوس تِمن کوٚرمُت، زاجمٕژ آسنس تِم مُجہِ۔ اَمہِ سۭتۍ چھُے سون بد یِوان۔ یہِ چھُ دَپان، یِمن گوٚژھ نہٕ کُنہِ طرفہٕ صحتٕے گژھُن لگہِ۔ یِمن گوٚژھ باسُن، أمِس چھُنہٕ تگنٕے تہٕ یہِ رَنہِ ہن پان۔ نٔے ساجہِ، تیٚلہِ نَے لگہِ ژےٚ مےٚ سِنۍ رَژھٕے سوٗزِتھ؟ بہٕ گٔیسے مَشرَپٕے۔ ژےٚ ٲسٕکھ پیٖنٛتہِ منٛز پیوٗنٛت سوزان تہٕ وۄنۍ ییٚلہِ تۄہہِ گاڈٕ آسِوٕ انِمَژ تہٕ وۄنۍ سوٗزِ ہا گاڈٕ گٔنۍ ہنا۔ ژےٚ پانَس ٲسٕے پَتہٕ یہِ حبیب کھوٚر تہِ چھُ کھٮ۪وان گاڈِ گٔنہِ۔ تۄہہِ لٔسیا بہٕ کیٛاہ چھےٚ وَنان؟ ژےٚ چھے نہ دَپان أمۍ گُلشَن اَنے زاجہِ تِم۔ یُتھُے تَجَن یِم گاڈٕ تہٕ کوٚرنَکھ سوٗر۔ تِمَن پیوٚو سورُے ماز ؤسۍ۔ وۄنۍ اوس تَمیُک سہلٕے تہٕ تۄہہِ اگر ژٕ وٕچھکھ، تَمے کرٛیٚہنایہِ تِم، تَمے زاجہِ تِم گاڈٕ گٔنۍ۔ تَتھ تہِ ژھٕنۍ لگے بَلاے۔ وۄنۍ آسہِ یہِ مُجہِ، مےٚ دوٚپ، وۄنۍ گژھٮ۪کھ مُجنٕے سۭتۍ مَزٕ۔ نَے مُجہِ تہِ آسہٕ تٔمۍ زاجمٕژ۔ بہٕ حظ چھَس دَپان، واے، مےٚ چھا کَم تیلَن أنٛدرٕ۔ بہٕ چھَس دَپان، لگہِ ہا، مےٚ کیٛازِ نہٕ رَنیٛاے تِم پانہٕ؟ تہٕ یہِ حظ چھےٚ ٲکھِتھ کران۔ یہِ چھُ دَپان، یِمَن باسہِ أمِس چھُنہٕ تَگنٕے کینٛہہ۔ تہٕ یِم دَپن، وَلہٕ، أسۍ رَنو پانَے۔ سۄ حظ چھے لگے بَلاے 9-9 بَجہِ وۄتھان نِندرِ۔ تہٕ یہِ گٔیے نۄش آسٕنۍ۔ أسۍ ہے ٲسۍ پنٛنِس وقتَس کۄکَر بانگے وۄتھان۔ آز تہِ چھَسے بہٕ لگے وۄتھان۔ ہتے وَلَے وۄنۍ، کینٛہہ نہ حظ چھُنہٕ ساجا۔ مےٚ دوٚپ، خبر ژٕ ٲسٕکھ پیوٗنٛت منٛز پیوٗنٛت سوزان تہٕ خبر بہٕ کیٛازِ گٔیسی مٔشتٕے لگے۔ تہٕ وَلَے بہٕ ہاے گژھَے پانَس گَرٕ۔ پاوَر تہِ نہ تھوٚوکھُے، یَتھ چھِی نَے لگے بَلاے یِم تارٕ ترٛاوان یَپٲرۍ نہ۔ دَپان وۄنۍ لاگن میٖٹر۔ تہٕ وَلہٕ وۄنۍ، أسۍ ہے لگے ژۄپٲرۍ ظُلمَس منٛز أنِکھ تہٕ وۄنۍ کیٛاہ گژھِ ہا میٖٹرٕ زَچہِ سۭتۍ؟ تھاوان چھِنہٕ دۄہَس پاورٕے، ژھٕنان لٲن ژٔٹۍ ژٔٹۍ۔ وۄنۍ چھُ پرٛانٮ۪ن ہٕنٛدۍ پٲٹھۍ دانَس پٮ۪وُن لگے۔ کیٛاہ حظ یہِ گٔنی؟ ژٕ کَتو پٮ۪ٹھ چھُکھ شۄنٛگیومُت؟ نہ کورِ کیٛاہ چھُتھ کھٲلمٕتۍ تالہِ پٮ۪ٹھ؟ ژےٚ ژَلے ہنٛگتہٕ منٛگَے سٲری مَستہٕ وال نیٖرِتھ۔ ییٚلہِ لٲجِتھ زیادتی کَرٕنۍ، ییٚلہِ کھالان چھُکھ یِم شٔشتٕرو رَگہٕ شرارت پانَس، اَدٕ کیٛاہ گژھِ؟ بابرٕ کوٚرُکھ میٛٲنۍ خۄدایَن، کَتو پٮ۪ٹھ چھُکھ کرٛٮ۪کہٕ دِوان؟ مےٚ حظ چھُ آسان نیرنَے ہُکنَتھ، ژٕ حظ چھُکھ آسان شۄنٛگیومُت۔ سَمجھٕے چھُنہٕ مےٚ یِوان۔ گژھان کیٛاہ چھُے ژےٚ منٛزٕ منٛزٕ؟ زَن چھُ یِم ڈُبہٕ ناگُک تصرُف گژھان۔ خۄداے کَرِ تَمہِ نِش رحم۔ اہنہِ، کرٛٮ۪کہٕ دِمہٕ نہٕ تاد کیٛاہ کَرٕ؟ شوٹھ چیٚیہِ ہا چایہِ کَپا تہٕ دِونٕے چھُنہٕ کانٛہہ۔ نہ چھُ نۄشُے کُنہِ نٔنۍ، نہ چھَکھ ژٕے نٔنۍ۔ اہنہِ، تُہۍ چھِو سٲری پانَس پانَس گٔمٕتۍ۔ ییٚتٮ۪ن چھُنہٕ اَنان چایہِ کَپا کانٛہہ برونٛٹھ کُن، یی اوس یِمَن گاڈَن تہِ کوٚرمُت۔ اِنسانَس وَسان عٲرق موٚزوٗرۍ کٔرۍ کٔرۍ۔ کَتہِ پیٚیہِ ہُہ پانہٕ نیرُن، اَتہِ یی ہِوٕ سَمٕجھ۔ زانٮ۪م پَننُے پان۔ اَنیٛایم اورٕ یورٕ غریٖبی غُربتہ، مےٚ دوٚپ زَڈا نیرِ، ڈنٛگا کھٮ۪مو، گاڈٕ ڈنٛگا، واریاہ کال ووت کھٮ۪نسٕے۔ تِمنٕے گاڈَن اوسوٕ تۄہہِ نار ژھُنمُت، نار اوسوٕ تۄہہِ تِمنٕے گاڈَن کوٚرمُت۔ یے گوٚو تاوَن۔ ہُتہِ چھَکھ آسان وَنان کالہٕ پَگاہ گاڈٕ أنۍ تہٕ گاڈٕ اَن تہٕ۔ وۄنۍ ہے اَنیٛاے تہٕ وۄنۍ کیٛاہ اوسوٕ کوٚرمُت؟ زاج مۄژ کیٛاہ آسوٕ تۄہہِ؟ ژٕنہِ تہِ نَے چھِ تِژھ آسان، یُس تۄہہِ یِم گاڈٕ آسوٕ کَرِمَژ، تِژھ آسہِ یِم کرٛیٚہنہِ۔ اہن، مےٚ کتھ چھُکھ ونان؟ رفیٖق تہٕ شفیٖق نۄشے أنِتھ لگہِ۔ دوٚپُتھ ہے تمہِ دۄہ گُلشن چھکِن کتھٕ چھِ۔ دوٚپُس شریٖف، کٲم کرن واجِنۍ، سٲرٕے پتہ أمِس۔ ادٕ لگہِ، تٔمی روٚنُے تہٕ تٔمۍ سٕے ون تہٕ۔ مےٚ کتھ چھُکھ ونان؟ مےٚ رٹہِ ہاکھ ہنٛگتہٕ منٛگس پٮ۪ٹھ، توتہِ رنہِ نہٕ تِم مے، پتہٕ آسہِ ہا تِمن تہِ گوٚمُت تہٕ مےٚ اوس نہٕ یتھ گرسٕے منٛز رُکُن۔ کیٛاہ گوم، کیٛاہ گوم؟ کارا کُلی وٕچھ، گیس مینٹل چھُے زن آسان زوتن اتھ کلس پٮ۪ٹھ، اورٕ یورٕ چھُ یتھ آسان گژھان گیس مینٹلس۔ تلو نیر ییٚتٮ۪ن۔ مےٚ ہاو دوٚپ زہرٮ۪تھ چھُے خبر کیٛاہ گوٚمُت۔ یتھ ہاو گوٚو صُبحو پٮ۪ٹھَے۔ یِم تہِ چھِنہ یِم ہمساے سٲنۍ ییٚتٮ۪ن لڑٲے کران نہ، یتھ چھِ پتہٕ دۄہس لڑایے گژھان۔ ہتَے وَلَے، مےٚ ہاے ٲس دۄہَے تُہٕنٛز تسلیہ۔ تۄہہِ کَتے تجاوٕ زانٛہہ کینٛہہ کارا کَرُن، صرف کٔرِہو لڑاے۔ لڑاین پوشوٕ نہٕ تۄہہِ کٕہٕنۍ۔ ہُہ دَپی ژٕے چھَکھ خراب، ژٕ دَپُکھ ژٕے چھَکھ خراب۔ تۄہہِ کُس پوشوٕ لگہِ ہا بلاے لڑاین؟ اَتہِ چھُس پتہٕ منٛزس تاونس بہٕ پھسان۔ تہٕ وَلَے، اَن تہٕ وۄنۍ چایہِ کپ ہوتن، باقٕے اوس ساروٕے سہل۔